السلام علیکم پیارے بچو، جماعت چھِ دوم، مضموٗن چھُ اُردو۔ موضوع سون چھُ تندرستی ہزار نعمت ہے۔ یہِ پوٚر اَسہِ اوترٕ، تۄہہِ آسہِ اَصٕل پٲٹھۍ یاد، اَسہِ پوٚر یہِ۔ مےٚ چھِ اُمید تۄہہِ آسہِ یہِ سورُے اَصٕل پٲٹھۍ روٗدمُت یاد۔ اَسہِ صحت مند تہٕ تندرست روزنہٕ خٲطرٕ کیٛاہ کیٛاہ پَزِ کَرُن، تہِ پوٚر اَسہِ سورُے اوترٕ، تہٕ یہِ آسہِ تۄہہِ اَصٕل پٲٹھۍ یاد۔ مگر اَمِچ ایٚگزرسایز یُس ٲس، سۄ روٗز اَسہِ تِژھ پٲرۍ کَرنَے۔ تہٕ وۄنۍ کَرو أسۍ آز تَمِچ ایٚگزرسایز۔ تُہۍ تھٲیِو اَصٕل پٲٹھۍ یوکُن دیان تہٕ وٕچھِو اَمِچ ایٚگزرسایز۔ یہِ چھو پیج نمبر 58۔ تُہۍ کٔڑِو پَنٕنۍ کِتاب، تُہۍ وٕچھِو 58 پیج نمبر، تہٕ اَتھ پٮ۪ٹھ چھِ اَمِکۍ سوال، تہٕ أسۍ کَرو یِمَے گۄڈٕنٮ۪تھ۔ تہٕ تُہۍ تھٲیِو یوکُن نظر۔ سوال نمبر 1 چھُ گۄڈٕنٮ۪تھَے، پڑھیے اور لکھیے۔ پڑھیے اور لکھیے۔ پٔرِو تہٕ بیٚیہِ لیکھِو یہِ۔ یَتھ پٮ۪ٹھ چھِ گۄڈٕنٮ۪تھَے مُقَوِی، یہِ تۄہہِ اوترٕ مےٚ ہیٚرِ کِنۍ تہِ ہُتہِ سۄ پنٛنِس سبقَس منٛز ووٚنمو، گۄڈٕنٮ۪تھَے پَرو أسۍ پٮ۪ٹھ کَنۍ کینٛہہ چھِ الفاظ دِتھ، یِتھَے پٲٹھۍ چھِ ییٚتہِ تہِ یِم الفاظ دِتھ تہٕ أسۍ وٕچھو یہِ کیٛاہ گوٚو۔ مُقَوِی کیٛاہ گوٚو؟ مُقَوِی گوٚو قوت دینے والا۔ کیٛاہ گوٚو مُقَوِی؟ قوت دینے والا۔ تندرست، تندرست گوٚو صحت مند۔ کیٛاہ گوٚو تندرست؟ صحت مند۔ پَتہٕ چھِ سوال نمبر 2۔ سوال نمبر 2 کیٛاہ چھِ وَنان؟ سوچیے اور بتائیے۔ سوٗنٛچِو تہٕ پَتہٕ ؤنِو۔ تُہۍ تھٲیِو یوکُن دیان اَصٕل پٲٹھۍ۔ تُہۍ وٕچھِو یہِ کیٛاہ چھِ وَنان؟ تازہ ہوا کیوں ضروری ہے؟ بیٚیہِ پَرٕ بہٕ سوال، تازہ ہوا کیوں ضروری ہے؟ دَپان تازٕ ہوا کیٛازِ چھِ ضروٗری؟ اَمیُک جواب، سوال نمبر 1یُک جواب، تندرست اور صحت مند جسم کے لیے تازہ ہوا ضروری ہے۔ یہِ چھِ سوال نمبر 1س جواب۔ بیٚیہِ پَرٕ بہٕ، تندرست اور صحت مند جسم کے لیے تازہ ہوا ضروری ہے۔ پَتہٕ سوال نمبر 2، صاف پانی کیوں ضروری ہے؟ دَپان صاف آب کیٛازِ چھُ ضروٗری؟ بیٚیہِ پَرٕ بہٕ، صاف پانی کیوں ضروری ہے؟ اَمیُک جواب، سوال نمبر 2یُک جواب، تندرست رہنے کے لیے صاف پانی ضروری ہے۔ بیٚیہِ پَرٕ بہٕ جواب اَمیُک، تندرست رہنے کے لیے صاف پانی ضروری ہے۔ یہِ چھُ سوال نمبر 2یِمیُک جواب۔ پَتہٕ چھِ سوال نمبر 3، طاقتور غذا کیوں ضروری ہے؟ دَپان طاقتور غذا کیٛازِ چھِ ضروٗری؟ یہِ چھُ سوال نمبر 3۔ تُہۍ وٕچھِو اَمیُک جواب کیٛاہ چھِ۔ جسم صحت مند رکھنے کے لیے طاقتور غذا ضروری ہے۔ دَپان جسم ہسا چھِ صحت مند تھاونہٕ خٲطرٕ ہسا چھِ اَسہِ طاقتور غذاہن ہٕنٛز ضروٗرت۔ پَتہٕ چھِ سوال نمبر 4، دو طاقتور غذاؤں کے نام لکھیے۔ دۄن طاقتور غذاہن ہُنٛد چھُ اَسہِ ناو لیکھُن۔ تُہۍ وٕچھِو اَصٕل پٲٹھۍ، أسۍ لیکھو دۄن چیٖزَن ہُنٛد ناو تہٕ دو طاقتور غذاؤں کے نام لکھیے۔ وٕچھِو، یہِ چھُ سوال نمبر 4، اَمیُک جواب۔ شاباش۔ دو طاقتور غذاؤں کے نام، گوشت اور دودھ۔ گوشت اور دودھ۔ پَتہٕ چھِ سوال نمبر 3۔ شاباش، تُہۍ تھٲیِو دیان۔ سوال نمبر 3 کیٛاہ چھِ اَسہِ وَنان؟ مثال دیکھ کر حروف الگ الگ کر کے لکھیے۔ اَتہِ چھِ مِثال أمۍ دِژمٕژ، اَکھ چھِ أمۍ لیوٗکھمُت پانَے، دَپان تُہۍ وٕچھِو یہِ تہٕ پَتہٕ کٔرِو باقٕے پانَے تُہۍ۔ یِم کٔرِو الگ الگ، اَتہِ چھِ یِم اِکٹھے دِتھ، پَتہٕ چھِ یِم اَسہِ کَرٕنۍ الگ الگ۔ اَتہِ چھِ لیوٗکھمُت أمۍ پانی۔ کیٛاہ چھِ لیوٗکھمُت؟ پانی۔ یہِ چھِ أمۍ رَلٲیِتھ لیوٗکھمُت، یہِ کَرو أسۍ الگ الگ۔ پے چھِ الگ أمۍ لیوٗکھمُت أکِس ڈَبَس منٛز، الف چھِ أکِس ڈَبَس منٛز، نوٗن چھِ أکِس ڈَبَس منٛز، یے چھِ أکِس ڈَبَس منٛز۔ أتۍ چھِ ییٚلہِ یِم ژور حرف رَلٲومٕتۍ چھِ یِمہٕ أمۍ، یہِ چھُ بَنیومُت پانی۔ یِتھَے پٲٹھۍ چھُ تازہ، أمۍ چھُ اَتہِ لیوٗکھمُت تازہ۔ أسۍ کَرو یہِ الگ الگ۔ تے الگ، تے لیکھو أسۍ الگ، الف لیکھو أسۍ الگ، زے لیکھو الگ، ہے لیکھو الگ۔ أتۍ کیٛاہ چھِ یہِ؟ تازہ۔ کیٛاہ چھِ یہِ؟ تازہ۔ پَتہٕ چھِ بۄنہٕ کَنہِ درخت۔ کیٛاہ چھِ؟ درخت۔ دال الگ، رے الگ، کھے الگ، تے الگ۔ أتۍ کیٛاہ بَنیٛو؟ درخت۔ کیٛاہ چھِ یہِ؟ درخت۔ یِتھَے پٲٹھۍ چھُ اُبال۔ کیٛاہ چھِ یہِ؟ اُبال۔ الفَس چھِ پٮ۪ٹھ پیش، پَتہٕ الف لیکھو، اَتھ ترٛاوو پٮ۪ٹھ پیش، پَتہٕ چھِ بے، پَتہٕ چھِ الف، پَتہٕ چھِ لام۔ أتۍ بَنیٛو یہِ اُبال۔ کیٛاہ چھِ یہِ؟ اُبال۔ پَتہٕ چھِ بۄنہٕ کَنہِ اُبال، بۄنہٕ کَنہِ چھِ دودھ۔ دال، واو، دال، دُچشم ہے۔ کیٛاہ گوٚو یہِ؟ دودھ۔ تُہۍ وٕچھِو، دال لیوٗکھ اَسہِ الگ یَتھ ڈَبَس منٛز، واو لیکھو الگ یَتھ ڈَبَس منٛز، دال لیکھو یَتھ بیٚیہِ یَتھ ڈَبَس منٛز الگ، پَتہٕ چھِ یَتَتھ دُچشم ہے۔ یِتھَے پٲٹھۍ پھِرِو پَتہٕ تُہۍ پیج نمبر 59۔ اَتہِ چھِ سوال نمبر 4۔ کیٛاہ چھِ سوال نمبر 4؟ پیارے بچو، تُہۍ تھٲیِو اَصٕل پٲٹھۍ یہِ ذہنَس منٛز، تُہۍ وٕچھِو اَصٕل پٲٹھۍ۔ أسۍ چھِ پَکان، یہِ أسۍ لیسن پَران چھِ، تَتہِ چھِ سارنٕے لیسنَن منٛز اَسہِ الگ الگ کٔرِتھ تہِ لیکھُن تہٕ رَلٲیِتھ تہِ لیکھُن۔ تہٕ تۄہہِ آسہِ یہِ اَصٕل پٲٹھۍ یِوان سَمٕجھ، یہِ کِتھ پٲٹھۍ چھِ أسۍ کَران۔ تُہۍ تھٲیِو نظر، اَتہِ چھِ یِم، یہِ چھِ وَنان، مثال دے کر حروف ملا کر لکھیے۔ مثال ہسا چھِ دِتھ تہٕ یِم حروف ہسا چھِ الگ الگ لیکھِتھ، یِم لیکھِو سا تُہۍ وۄنۍ اِکٹھے کٔرِتھ۔ شاباش، أمۍ چھُ لیوٗکھمُت اَتہِ گاف چھِ اَتہِ الگ کٔرِتھ، واو چھِ الگ، شیٖن چھِ الگ، تے چھِ الگ۔ أمۍ چھُ یہِ رَلومُت گاف، واو، شیٖن، تے، یہِ کیٛاہ بَنیٛاو؟ گوشت۔ کیٛاہ بَنیٛاو؟ گوشت۔ یِتھَے پٲٹھۍ چھُ بۄنہٕ کَنہِ پَتہٕ أمۍ دیُتمُت، میٖم چھُ الگ لیوٗکھمُت، واو چھِ الگ، یہِ سوری، میٖم چھِ الگ، کاف چھِ الگ، کاف پَتہٕ چھِ واو، پَتہٕ چھِ یے۔ أسۍ رَلاوو یہِ، أسۍ وٕچھو یہِ کیٛاہ بَنہِ۔ میٖم، کاف، واو تہٕ یے، مٔکوی۔ کیٛاہ بَنیٛاو یہِ؟ مٔکوی غذا۔ یہِ لیوٗکھ اَسہِ اِکٹھے۔ پَتہٕ چھِ بیٛاکھ ڈَبہٕ بۄنہٕ کَنہِ، اَتھ منٛز چھِ الف الگ، بے چھِ الگ، لام چھِ الگ، الف چھِ الگ۔ یہِ رَلاوو أسۍ، یہِ وٕچھو یہِ کیٛاہ بَنہِ۔ الف، بے، لام، الف، لا، یہِ کیٛاہ بَنیٛاو؟ اُبلا۔ کیٛاہ بَنیٛاو؟ اُبلا۔ یِتھَے پٲٹھۍ چھِ بۄنہٕ کَنہِ بیٛاکھ، الف مد آ، پَتہٕ چھِ دال، پَتہٕ چھِ میٖم، پَتہٕ چھِ یے۔ أسۍ رَلاوو یہِ، یہِ وٕچھو یہِ کیٛاہ بَنہِ۔ الف مد آ، دال، میٖم، یے، می، ییٚتہِ کیٛاہ بَنیٛاو؟ آدمی۔ کیٛاہ بَنیٛاو؟ آدمی۔ پَتہٕ چھِ سیٖن، بے، زے تہٕ یے۔ یہِ رَلاوو، یہِ وٕچھو یہِ کیٛاہ بَنہِ۔ سیٖن، بے، زے، یے، زی، ییٚتہِ کیٛاہ بَنیٛاو؟ سبزی۔ کیٛاہ بَنیٛاو؟ سبزی۔ شاباش، مےٚ باسان یہِ آسہِ تۄہہِ اَصٕل پٲٹھۍ یاد روٗدمُت۔ یہِ بَنٲیزیو تُہۍ اَصٕل پٲٹھۍ کاپی پٮ۪ٹھ، یِتھ کٔنۍ تُہۍ پَتہٕ پٮ۪ٹھ اوٗ بَناوان بَناوان کاپی، مگر کاپی ییٖژ نہٕ کِہیٖنۍ، یہِ چھُ آسان پَتہٕ یاد تہِ کَرُن۔ اَصٕل پٲٹھۍ کٔرۍزیو تُہۍ یہِ یاد تہٕ بِہِو رۄبَس حوالہٕ تہٕ اللہ حافظ۔